اکبر کبیرہ حضرت حسن بصری رحمت اللہ علیہ چھِ فرماوان، بہٕ اوسُس خانہ کعبس طواف کران۔ کیٛاہ اوسُس کران؟ حضرت حسن بصری رحمت اللہ علیہ۔ حضرت حسن بصری رحمت اللہ علیہ فرماوان، خانہ کعبس چھُس طواف کران۔ خانہ کعبس وُچھُم اکھ شخصا برونٛٹھ برونٛٹھ مےٚ طواف کران، مگر أمِس وُچھ مےٚ نکھس پٮ۪ٹھ اکھ زمبیٖل۔ کیٛاہ وُچھ مےٚ؟ اکھ زمبیٖل وُچھ مےٚ۔ بہٕ ییٚلہِ برونٛہہ کُن ووتُس، حضرت حسن بصری رحمت اللہ علیہ فرماوان، مےٚ کوٚر آلو أمِس شخصس، مےٚ دوٚپُس، ہیا شخصا، ژےٚ کیٛاہ یہِ زمبیٖل تھوٚمُت یتھ نکھس پٮ۪ٹھ؟ تھکٮ۪کھے یہِ تھوٚو پتھر۔ تھکٮ۪کھے یہِ تھوٚو پتھر۔ حضرت حسن بصری رحمت اللہ علیہ فرماوان، یہِ شخص ووت یورٕ، دوٚپُن، او شخصا، اے حضرت حسن بصری، کیٛاہ ژےٚ باسیو یا یہِ چھُ زمبیٖل؟ کیٛاہ ژےٚ باسیو یا یہِ چھُ مےٚ کھیشا ہیوٗ اویزان؟ کیٛاہ ژےٚ باسیو مےٚ یہِ چھُ ٹوٗکرا ہِش اویزان؟ ژےٚ چھےٚ پتہ اتھ منٛز چھِ مےٚ ضعیف العمر موج۔ کیٛاہ چھم؟ ضعیف العمر چھم موج۔ یِہوٚے موج چھِ زن خانہ کعبس طواف کران۔ کیٛاہ چھِ زن؟ خانہ کعبس طواف کرناوان، طواف کرناوان، کرناوان۔ دوٚپنس، وۄنۍ کیٛاہ چھُ چون غرض؟ دوٚپنس، اے حضرت حسن بصری رحمت اللہ علیہ، اکہِ لٹہِ نہٕ، دۄیہِ لٹہِ نہٕ۔ دوٚپنس، وُنِس تام کرنوو مےٚ یہِ ستہِ مرتب حج۔ کیٛاہ کرنوو؟ ستہِ مرتب کرنوو مےٚ یہِ وُنِس تام حج۔ اللہ اکبر کبیرہ۔ مگر دوٚپنس، مُلکہِ شام کہِ ٲخری کوٗنہٕ پٮ۪ٹھ ٲسِن تُلان نکھس، نکھس پٮ۪ٹھ ٲسِن حج کرناوان۔ یورٕ ووتُس حضرت حسن بصری رحمت اللہ علیہ، دوٚپنس، وۄنۍ کیٛاہ وجہ؟ دوٚپنس، مےٚ ووٚن، مےٚ ووٚتھا ماجہِ ہُنٛد حق نکھٕ۔ ییٚتہِ چھُ اولادس اکھ چیٖز، یہِ اگر 100 رۄپیہِ، 200 رۄپیہِ ماجہِ دی، پتہٕ دپان، مےٚ ووٚتھ ماجہِ ہُنٛد حق۔ حالانکہ چھِ روایت، حضور علیہ الصلوۃ والسلامو فرموو، مٲلِس ماجہِ ہُنٛد حق ہیٚکہِ نہٕ کٕہٕنۍ تہِ قیامتس تام نکھٕ وٲلِتھ۔ پتہٕ کتہِ ہیٚکہِ قیامتہٕ پتہٕ وٲلِتھ، ییٚلہِ نہٕ قیامتس تام؟ مگر فرمووُکھ أتھۍ سۭتۍ، فرمووُکھ، ییٚمِس مول یا موج کٲنٛسہِ ہُنٛد غلام آسہِ، کیٛاہ آسہِ؟ غلام آسہِ، پتہٕ ہیٚیہِ تِمن پننِس مٲلِس ماجہِ مٔلۍ، پتہٕ کرٮ۪کھ آزاد، یِہوٚے یوت ہیٚکہِ مٲلِس ماجہِ ہُنٛد حق نکھٕ وٲلِتھ، باقٕے ہیٚکہِ نہٕ دُنیاہس منٛز کانٛہہ تہِ وٲلِتھ۔ دپان دوٚپنس، حضرت حسن بصری رحمت اللہ علیہ کٔژِ لٹہِ کرنووُم؟ ستہِ مرتب کرنووُم وُنِس تام خانہ کعبس طواف، سُہ تہِ مُلکہِ شام کہِ ٲخری سرحد پٮ۪ٹھ۔ یہِ ووتُس یورٕ واپس، دوٚپنس، او شخصا، ستہِ مرتب نہٕ کینٛہہ، یا مُلکہِ شام کہِ ٲخری سرحد پٮ۪ٹھ نہٕ کینٛہہ، اگر دُنیہٕکۍ ٲخری کوٗنہٕ پٮ۪ٹھ آسہِ تن نکھس وٲنۍمٕژ، پتہٕ آسن نہٕ ستہِ مرتب کینٛہہ، ستہِ مرتب تہِ آسہِ تن خانہ کعبس حج کرنٲومٕژ، ماجہِ ہُنٛد حق وۄتھی نہٕ نکھٕ کینٛہہ۔ ژےٚ چھےٚ پتہ ییٚلہِ ژٕ ماجہِ ہٕنٛدِس شِکمس منٛز اوسُکھ؟ کیٛاہ؟ اَسہِ چھُ باسان پانس سارنٕے، اَسہِ چھُ باسان أسۍ آے پٮ۪ٹھَے ؤسِتھ، ہاں؟ شاید ٲسۍ نہٕ ماجہِ ہٕنٛدِ شِکمس منٛز أسۍ کینٛہہ۔ دوٚپنس، ییٚلہِ ماجہِ ہٕنٛدِس شِکمس منٛز اوسُکھ، اللہ اکبر کبیرہ، دوٚپنس، ماجہِ ہٕنٛدِس شِکمس منٛز ییٚلہِ ژٕ ہِل اوسُکھ کران، اگر تۄہہِ پَے آسہِ، میڈیکل سٹوڈنٹ یِم آسن، تِمن آسہِ پتہ، بچہٕ ییٚلہِ یٔڈ منٛز چھُ آسان، یہِ چھُ موٗمٮ۪نٛٹ تہِ کران۔ دوٚپنس، ییٚلہِ یہِ بچہٕ چھُنا ہِل کران، امہِ ہِلُک تکلیف چھے ژےٚ پَے کوٗتاہ اوسُے أمِس ماجہِ گژھان؟ دوٚپنس، یُس تٔمِس سُہ تکلیف اوسُے امہِ ہِلہٕ سۭتۍ گژھان، تمہِ تکلیفُک نصب حصہٕ تہِ ووٚتھُے نہٕ نکھٕ کینٛہہ۔ نصب تہِ ووٚتھُے نہٕ نکھٕ۔ یِہوٚے اولاد چھُ یِوان ماجہِ وننہِ، موجی، مےٚ مۄکلو پنُن حق، ہاں؟ مول موج چھُ پالان، نکاح تام چھُ کران، پتہٕ چھُ اولاد اکے زٕے ترٛیٚیہِ دۄہ چھُ آسان خاندرس گٔمٕتۍ تہٕ بیوٚن، یا چھُ آسان مٲلِس ماجہِ تفتیٖشی لٔجمٕژ سٹارٹ۔ یِم چھِ اولاد، مگر اولادس چھُنہٕ یہِ خطا، یہِ تھٲیزیو کتھ یاد۔ گۄڈٕنیتھ چھُ مول آمُت کِنہٕ گۄڈٕنیتھ چھُ اولاد؟ وۄنۍ کٔمِس چھُ حق گۄڈٕنیُک؟ ؤنِو حظ بڑِ پہن، کٔمۍ سُنٛد؟ کٔمِس پٮ۪ٹھ؟ وٕچھِو، مےٚ اوس اصلی مالٮ۪ن واز پرُن، مگر بہٕ چھُس اولادن پران، کیازِ وٕنکیٚس یۄس